کوٗر تہٕ لٔڑکہٕ چھِ ٲسمٕتۍ گاڑِ منٛز۔ آز جمعہ دۄہ، خدایا رحم، پروردگار رٔچھِن اَسہِ، پروردگار دِیِن نجات۔ اکھ تیُتھ اکھ واقعہ چھُ آز پیش آمُت، اِنسان چھُ منٛدچھان گۄڈٕ وَننَس، لیکن وَنُن چھُ ضروٗری تاکہِ مول موج روزِ باخبر۔ پننٮ۪ن کورٮ۪ن پٮ۪ٹھ تھایہِ نظر، پننٮ۪ن نیٚچوٮ۪ن پٮ۪ٹھ تھایہِ نظر۔ یُتھ شرمناک واقعہ چھُ آز پیش آمُت۔ اللہ تعالیٰ رٔچھِن۔ فور شور روڈَس پٮ۪ٹھ۔ پروردگار کٔرِن رحم، پننُے فضل کٔرِن۔ واریاہ چھِ سانہِ کٔشیٖرِ منٛز وٕنکیٚنَس حالات خراب، خاص کر سانٮ۪ن نوجوان کورٮ۪ن یا نوجوان لٔڑکَن ہٕنٛز۔ اکھ گٲڑۍ چھِ ٲسمٕژ فور شور روڈَس پٮ۪ٹھ اور اَتھ منٛز چھِ ٲسمٕتۍ لٔڑکہٕ تہٕ کوٗر، یِم سکوٗل یوٗنیفارمہِ منٛز چھِ ٲسمٕتۍ، یعنی تِم چھِ گَرِ درٛامٕتۍ سکوٗل اور یِم چھِ ٲسمٕتۍ أتھی گاڑِ منٛز حظ۔ سکوٗل چھِنہٕ تِم گٔمٕتۍ کینٛہہ، بلکہِ تِم چھِ ٲسمٕتۍ اَپٲرۍ اَتھ گاڑِ منٛز۔ ویٖڈیو کٔرۍزیو لٲزمَن شِیَر تاکہِ یہِ واتہِ پیرَنٹَن تامَتھ، تاکہِ تِم تھاوَن پننٮ۪ن بَچَن ہُنٛد خیال۔ تُہۍ وٕچھِو کہِ کَتھ تبٲہی منٛز چھِ وٕنکیٚن سٲنۍ کورِ تہٕ لٔڑکہٕ۔ یُس یہِ کوٗر چھِ، ییٚمِس یوٗنیفارم ٲس لگٲیِتھ، بیٚیہِ چھُ اوسمُت اَتھ منٛز اکھ لٔڑکہٕ، ییٚمِس سۭتۍ یہِ کوٗر چھِ ٲسمٕژ۔ أمۍ کورِ چھِ أتھی گاڑِ منٛز أمۍ سٕے لٔڑکَس تھی پَلو کٔڑمٕتۍ اور پَتہٕ چھِن بدل پَلو لگٲومٕتۍ۔ تُہۍ وٕچھِو کہِ حالات کیٛاہ چھِ وٕنکیٚنَس سانہِ کٔشیٖرِ منٛز۔ سون مول موج کَتہِ چھِ شۄنٛگِتھ؟ تِم کیٛاہ چھِ وٕنکیٚن پننٮ۪ن بَچَن دِوان؟ کُس تربیت چھِ تِم پننٮ۪ن بَچَن دِوان؟ ٲخٕر کار تِمَن چھِنہ یہِ خیال کہِ یہِ بَچہٕ چھِ میٲنۍ ذِمہٕ دٲری، أمِس بَچَس چھِ وٕنکیٚنَس دیکھ ریکھ کَرٕنۍ، أمِس تربیت کَرٕنۍ چھِ أکِس مٲلِس ماجہِ ہٕنٛز ذِمہٕ دٲری۔ خاص کر أمِس دیٖنی تربیت کَرٕنۍ، دیٖنی تعلیٖم دِنۍ، یہِ چھِ أکِس مٲلِس ماجہِ ہٕنٛز ذِمہٕ دٲری۔ تُہۍ سوٗنٛچِو، اگر یہِ بٔچی، اگر یہِ کوٗر، أمِس دیٖنی تربیت آسہِ ہے مٲلۍ مٲجۍ اَصٕل پٲٹھۍ کٔرمٕژ، تُہۍ وٕچھِو کہِ کیٛاہ یہِ کَرِ ہے یِژھ حرکت۔ یُس کوٗر سکوٗلَس منٛز گژھِ ہے آسٕنۍ، سُے کوٗر چھِ گاڑیو مٔنٛزۍ آسان باقیَن لٔڑکَن سۭتۍ، اور پَتہٕ چھِ شرم ییٖژاہ تہِ ختم گٔمٕژ کہِ لٔڑکَس تھی چھِ گاڑِ منٛز پَلو کَڑان، پَلو بدلاوان، یوٗنیفارم کَڑان۔ یہِ واقعہ اوس وُنی۔